گۄناہ کٔرِتھ یِم کرما، یِم ناپاک کلام بوٗزِ بوٗزِ گۄناہ گٔے تِم کرما۔ مولا، یِم پکان پکان گۄناہ گٔے تِم کرما، یِم بیٚہان بیٚہان گۄناہ گٔے تِم کرما۔ مولا، یِم سونٛچان سونٛچان گۄناہ گٔے تِم کرما۔ مولا، یِم جوانی منٛز گۄناہ گٔے تِم کرما، یِم بُجرس اندر گۄناہ گٔے تِم کرما۔ ژٕ چھُکھ نا معاف کرن وول خدایا، ژٕ چھُکھ نا درگُزر کرن وول۔ یتھ مجلس منٛز چھِ مویہِ سفید بُزرگ تہِ آمٕتۍ۔ تِمن چھِ رہٲیی گژھان کینٛہہ، تِہنٛدِ خٲطرٕ گژھن زٕ نوجوان کورِ۔ صلوات الله عليك، صلوات الله عليك، صلوات الله عليك۔ آرزو چھُم مےٚ سیٖنَس بہٕ تہِ گژھٕ ہا مدیٖنہٕ، لگس رویے حسیٖنَس بہٕ تہِ گژھٕ ہا مدیٖنَس۔ یا نبی سلام علیک۔ صلوات الله عليك، صلوات الله عليك، صلوات الله عليك۔ آے سوٗر گوٚو مےٚ لۄکچارس دوٗرو دوس مدیٖنہٕ، مگر چھُ انتظارس بہٕ تہِ گژھٕ ہا مدیٖنس۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات الله عليك، صلوات الله عليك، صلوات الله عليك۔ تھدر چھُس معراجس رٹم نا شہجار، برس تل سر بہٕ ترٛاوس بہٕ تہِ گژھٕ ہا مدیٖنس۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات الله عليك، صلوات الله عليك، صلوات الله عليك۔ أچھ مٔرنٕے سلامنٕے حض یکبار، وعلیکم کٔرِو پھۄلن گُلزار۔ سانہِ ذِمہٕ دار یا رسول اللہ، سون کر حض چار یا رسول اللہ۔ یا رسول اللہ، أسۍ حض آیہِ باامید، باامید آیہِ مت کٔرتو ناامید۔ یا رسول اللہ، اسہِ کُن چھِو نا وُچھان، سانہِ کرتوٗتو چھُ شیطان تہِ منٛدچھان۔ پروردگار عالمیٖنا، سانٮ۪ن گۄناہن مغفرت، سانٮ۪ن غلطین معٲفی، سانٮ۪ن پردٕ پوشی۔ پروردگار عالمین، یُس یتھ غمس منٛز کرُن آزاد، یُس یتھ پریشٲنی منٛز کرُن آزاد، یُس یتھ مشکلس منٛز کرُن آزاد۔ مولا، سون منٛگ منٛگ کر قبول، سون پرُن کر قبول، سٲنِس منٛگ منٛگس حجاب، سانٮ۪ن غلطین دِ معٲفی، سانٮ۪ن خطاہن دِ معٲفی، سانٮ۪ن عٲبن کر پردٕ پوش۔ مولا، یہِ دِ صُبحن سُلہِ وۄتھنُک توفیق۔ مولا، نمازِ فجر با جماعت پرنُک۔ مولا، پننہِ بارگاہ منٛز سجدٕ ریز گژھنُک توفیق۔ مولا، سانٮ۪ن چشمن کر پننہِ دربارُک محبت عطا۔ سانٮ۪ن چشمن کر پننہِ بارگاہ منٛز ودُن نصیب۔ سانٮ۪ن چشمن کر پننہِ بارگاہ منٛز اوٚش قطرٕ تراوُن نصیب۔ مولائے کریمہ، مسجدن منٛز تہِ یِنُک توفیق، مسجد منٛز تہِ سجدٕ ریز گژھنُک توفیق، پانٛژھ وقت نماز با جماعت پرنُک توفیق۔ یتھ جماعتس گژھ رٲضی، حاضرینن گژھ رٲضی، یِمن بزرگن گژھ رٲضی، یِمن جوانن گژھ رٲضی۔ مت وُچھ تہٕ سانٮ۪ن گۄنہن کُن، مت وُچھ تہٕ سانٮ۪ن غلطین کُن، مت وُچھ تہٕ سانٮ۪ن عٲبن کُن، وُچھ تہٕ پننِس غفور الرحیم آسنس کُن۔ اے مولا، شفیع اُنمے رحمت للعالمین، یہنٛدِ خٲطرٕ بزمِ کائنات چھُکھ سجاوان، یہنٛدِ خٲطرٕ کائناتس چھُکھ زینت دِوان۔ کر تہٕ سانٮ۪ن گۄنہن مغفرت، کر تہٕ سانٮ۪ن گۄنہن مغفرت۔ خلوتن منٛز یِم گۄناہ گٔے تِم کر معاف، خلوتن منٛز یِم گۄناہ گٔے تِم کر معاف، جلوتن منٛز یِم گۄناہ گٔے تِم کر معاف، تنہٲیی منٛز یِم گۄناہ گٔے تِم کر معاف، ژوٗرِ ژوٗرِ یِم گۄناہ گٔے تِم کر معاف، کھٔٹۍ کھٔٹۍ یِم گۄناہ کٔرۍ تِم کر معاف، دارِ دروازٕ بنٛد کٔرِتھ یِم گۄناہ گٔے تِم کر معاف، یِم ننہِ وانہٕ گۄناہ گٔے تِم کر معاف، یِم دوستن تھی گۄناہ گٔے تِم کر معاف، یِم بازرن منٛز گۄناہ گٔے تِم کر معاف، یِم ہسپتالن منٛز گۄناہ گٔے تِم کر معاف، یِم مدرسن سکوٗلن منٛز گۄناہ گٔے تِم کر معاف، یِم دانش گاہن علم چن جاین گۄناہ گٔے تِم کر معاف، یِم گامن اندر گۄناہ گٔے تِم کر معاف۔ مولا، یِم گۄناہ ژوٗرِ ژوٗرِ گٔے تِم کر معاف، یِم گۄناہ ننہِ وانہٕ گٔے تِم کر معاف، یِمن گۄنہن ہٕنٛز خبر چھم تِم کر معاف، یِمن ہٕنٛز نہٕ اسہِ خبر چھے تِم گۄناہ کر معاف، یِم قصدن گۄناہ گٔے تِم کر معاف، یِم سہون گۄناہ گٔے تِم کر معاف، یِم ننۍ مولا زور گۄناہ گٔے تِم کر معاف، یِم نفسن مجبوٗر کٔرِتھ گۄناہ کٔرۍ تِم کر معاف، یِم شیطانِ لعینن گۄناہ کرنٲوۍ تِم کر معاف۔ مولا، یِم شیطانِ لعینن گۄناہ کرنٲوۍ تِم کر معاف۔ مولا، یِم نفسن سرکشی کٔرِتھ گۄناہ کرنٲوۍ تِم کر معاف۔ یِم زبانہِ سۭتۍ گۄناہ گٔے تِم کر معاف۔ یِم زبانہِ سۭتۍ گۄناہ گٔے تِم کر معاف۔ یِم چشمو سۭتۍ گۄناہ گٔے تِم کر معاف۔ مولا، یِم موبایل وٕچھ وٕچھ گۄناہ گٔے تِم کر معاف۔ یِم ٹی وی وٕچھ وٕچھ گۄناہ گٔے تِم کر معاف۔ یِم ریکارڈ بوٗزۍ بوٗزۍ گۄناہ کٔرۍ تِم کر معاف۔ یِم ناپاک کلام بوٗزۍ بوٗزۍ گۄناہ گٔے تِم کر معاف۔ مولا، یِم پکان پکان گۄناہ گٔے تِم کر معاف۔ یِم بیٚہان بیٚہان گۄناہ گٔے تِم کر معاف۔ مولا، یِم سونٛچان سونٛچان گۄناہ گٔے تِم کر معاف۔ مولا، یِم جوانی منٛز گۄناہ گٔے تِم کر معاف۔ یِم بُجرس اندر گۄناہ گٔے تِم کر معاف۔ ژٕ چھُکھ نا معاف کرن وول خدایا، ژٕ چھُکھ نا درگُزر کرن وول۔ یتھ مجلس منٛز چھی مویِس سفید بزرگ تہِ آمٕتۍ۔ ژٕ چھُکھ نا ونان ییٚلہِ مویہِ سفید اتھٕ تُلان، مےٚ چھُ قۄدرتس حیا گژھان۔ یِہنٛدِ مویُک تہِ یی نَے پاس، کر تہٕ سانٮ۪ن گۄنہن معاف۔ یِہنٛدِ مویُک یی نَے پاس، کر تہٕ سانٮ۪ن گۄنہن معاف۔ مولا از ہدایتٕچ برات، از ہدایتٕچ برات، از عنایتٕچ برات، از صداقتٕچ برات، از تقوہٕچ برات، از خوفِ خۄدہٕچ برات، از تہجد گزٲری ہٕنٛز برات۔ مولا از شب ریزی ہٕنٛز برات، از تلاوت کلام پاکٕچ برات۔ مولا سٲنۍ غفلت کر دوٗر، مولا سٲنۍ غفلت کر دوٗر، کریما سٲنۍ کہالت کر دوٗر، مولا دلن ہٕنٛز غفلت کر دوٗر، مولا روحٕچ کہالت کر دوٗر، کریما دلن ہُنٛد کرٛیٚہنیار کر دوٗر، دلن ہٕنٛز کھے کر دوٗر، کر دلن عطا پنُن نوٗر، کر دلن عطا پنُن نوٗر۔ یتھ جماعتس گژھ تہٕ رٲضی، حاضریٖنن گژھ تہٕ رٲضی، منگن والٮ۪ن گژھ تہٕ رٲضی، آمیٖن کرن والٮ۪ن گژھ تہٕ رٲضی۔ مولا آمیٖن کرن والٮ۪ن گژھ تہٕ رٲضی، حاضریٖنن گژھ تہٕ رٲضی، حاضریٖنن گژھ تہٕ رٲضی، حاضریٖنن گژھ تہٕ رٲضی۔ کریما جوٲنی منٛز چھُ گۄناہ گژھان، لۄکچارس منٛز چھُ گۄناہ گژھان۔ کریما پنُن کرم اوٚنمَے وسیٖلہٕ، سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن عیالن پٮ۪ٹھ کر رحم۔ یِم بے اولاد تِمن سوز نیک اولاد، یِم بے اولاد تِمن سوز نیک اولاد، یِمن سوٗزمٕتۍ چھِ تہٕ تِمن کر رُت ہدایت۔ یتھ جماعتس رُت ہدایت، یتھ گامس رُت ہدایت، ماجن بیٚنٮ۪ن کر حفاظت، عصمتس عزتس حفاظت۔ مولا زٕ بیٚنہِ چھِ در قید، کرُکھ رہا، تِمن کر پنُن آسٲیِش نصیب، تِمن کر پنٕنۍ حفاظت۔ عالمِ اسلامس پنٕنۍ یٲری، حاضریٖنن پنٕنۍ یٲری۔ مولا یہِ مۄنگ تہِ کر قبوٗل، یہِ منگنَے روٗد تہِ تہِ کر قبوٗل۔ یِم گُزرے تِمن کر مغفرت، ییٚمہِ گامہٕ کٮ۪ن امواتن مغفرت، میانہِ ماجہِ تہِ کر مغفرت۔ کروٹ کروٹ کرُکھ جنت، تِمن کر تورُک عالم جان، اسہِ کٔرزِ دۄشوے عالم جان۔ ییٚلہِ نِکھ تیٚلہِ نیٖزِ با ایمان، یی پران در زبان لا الہ الا اللہ محمد رسول اللہ۔ صلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ السلام علیکم ورحمۃ اللہ۔ تشریف تھاوو سٲری سب۔